على رسوله الكريم. أما بعد، أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. كل نفس ذائقة الموت. قال شیخ نور الدین نورانی رحمۃ اللہ تعالیٰ علیہ، نفس دِتِکھ اورَے میٖنِتھ، گژھکھے ژیٖنِتھ، کرکھ نہٕ فوت۔ دم دِو حقس لال زن زیٖنِتھ، نتہٕ ییٚتہِ چھُے کُلُّ نفسٍ ذائقۃ الموت۔ صدق اللہ المولانا العلی العظیم وصدق رسولہ النبی الامین الکریم۔ إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد، بارك وسلم عليهم۔ واجب التعظيم صدر المدرسين حضرت علامہ مولانا مفتی الفت رضا مصباحی صاحب مد ظلہ نورانی، پرنسپل مرکزی ادارہ صوت الاولیاء، واجب صد تعظیم مفتی بلال احمد امجدی صاحب، حضرت مولانا غلام محمد صاحب، دیگر بزرگ حضرات، اللہ تعالیٰ سٕنٛدیو ٹاٹھیو ٹاٹھیو بندو، نبی پاک صلی اللہ علیہ وسلم سٕنٛدیو ٹاٹھیو امتیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ، اللہ تعالیٰ ہس کُن چھُ بے حد حمد و ثنا۔ أسۍ چھِ وٕنکیٚن أمِس ہونہار طالب علم سٕنٛدِس تعزیتس جنازس اندر، پگاہ آسن سٲنِس جنازس اندر۔ کیازِ بزبٲنی حال چھُ یہِ کلام کران۔ تُہۍ وٕچھِو، مےٚ چھُنہٕ کینٛہہ کتھ زیادٕ تبلیغ کرُن کینٛہہ، مختصر کتھ کر۔ بہٕ چھُس ادنیٰ خادم ناظم تحریک صوت الاولیاء۔ یہِ کوتاہ شریف نفس بچہٕ اوس، یہِ کوتاہ شریف، تھوٚد کلام نہٕ کٲنٛسہِ سۭتۍ، مگر اَتٮ۪ن چھُ دُکھ اَسہِ باب صٲبس مولانا محمد یوسف یونس لاوے صٲب آز وٕنکیٚن تعزیتس اندر، یتھ جنازس اندر، کیازِ تبلیغ کران یتھ نہٕ تاجدارن فرمو، کفیٰ بالموت واعظا، فرمووُکھ یہِ تقریر کران، تبلیغ کران، یہِ چھُ میانٮ۪ن جوانن وٕنکیٚن نصیحت کران۔ اگر اَتٮ۪ن اَسہِ تکلیف چھُ، بہٕ کرٕ یہِ گُزٲرِش، کوتاہ وَنہٕ بہٕ، سون صدر مدرسین، یِم کۭتیاہ چھِ یِمن بچن خبرگیری کران، تکلیف آسان یِمن، یہِ چھُ شانہٕ پتہٕ شانہٕ یِمن نژان، تکلیف ما چھُو، دوا أنِو، فلٲنۍ چیٖز کٔرِو۔ یہِ چھُ اَسی پتہ یِہنٛز حالات کیٛاہ گٔے راتہٕ پٮ۪ٹھ، یعنی خبر وٲژٕے اوت، کیٛازِ مٲلۍ ترٛوو بچہِ، بچہِ چھُنہٕ تیوٗتاہ زانان مٲلۍ سٕنٛز شان کینٛہہ، مٲلۍ سُنٛد تعظیٖم کینٛہہ، احترام کینٛہہ، کیٛازِ چھُ اُستادٕے بچس تیار کران، مٲلۍ سُنٛد حق کیٛاہ چھِ، ماجہِ ہٕنٛدۍ حقوٗق کیٛاہ چھِ۔ یہِ چھُ أتھۍ دیٖنی درسگاہس اندر ہیٚچھان مٲلۍ سٕنٛدۍ حق، ماجہِ ہٕنٛدۍ حق، حقوٗق اللہ، حقوٗق العباد ہیٚچھان اَتے۔ کیٛازِ یہِ اوس وٕنکیٚن عالمِ دیٖن بنیومُت الحمدللہ۔ یِم ٲسۍ تیار وۄنۍ عالمیتس کُن پکان، رواں دواں ٲسۍ یِم، مگر اچانکن پیوٚو یِمن مُلاقات کرُن عزرائیل علیہ السلامس سۭتۍ۔ مگر مےٚ چھُنہٕ زیادٕ نصیحت کرٕنۍ، بہٕ باز پرُن کینٛہہ۔ جوانن کر گُزٲرِش، جوانو، تُہۍ وٕچھِو، أہنٛدِس مٲلِس ستن پیٖرن یِہنٛدِ خٲطرٕ فخر۔ ییٚلہِ کانٛہہ تہِ وَنہِ، مولانا محمد یونس لاوے صٲب ییٚلہِ درٛاو دُنیا منٛز، آز چھُ میون جوان وقتُک جوان شراب شان چٮ۪وان دُنیا منٛز نیران۔ آز چھُ میون جوان ڈرٛیٖم الیون گِنٛدان گِنٛدان نیران۔ آز چھُ میون جوان پب جی گِنٛدان گِنٛدان نیران۔ أہنٛدِس مٲلِس چھُس پننہِ تحریٖک کہِ طرفہٕ مُبارک کران، پننہِ صدر المدرسین طرفہٕ، یہِ تہِ کَرِ نصایح کلمات برونٛٹھ کَن۔ أمِس چھُ مُبارک سانہِ طرفہٕ، چون بچہِ تہِ چھُکھ ژٕ بہتریٖن، چون بچہِ تہِ اوس بہتریٖن۔ یہِ درٛاو علمِ دیٖن پران پران، أمۍ کوٚر مولاہس پان حوال، أمۍ کوٚر یہِ جان حوال ذاتِ پاک حضرت اللہ، علمِ دیٖن پران پران۔ اَتٮ۪ن وٕچھِو طالبِ علم سُنٛد شان کیٛاہ چھُ، اللہ اکبر۔ طالبِ علم مین آبس اندر، یہِ گوٚو شہادتُک موت آو أمِس۔ تُہۍ وٕچھِو شان کۭژاہ اَمہِ خٲطرٕ۔ بیٚیہِ اوس جمعۃ المبارک، یہِ وٕچھِو شانٕے شان أمِس۔ یہِ کوتاہ بہتریٖن بچہٕ اوس۔ مگر اللہ اکبر، پننٮ۪ن جوانن کر ٲخری کتھ کر، جوان تھاون یہِ پیغام یاد۔ یِہنٛدِس موتس وٕنکیٚن جنازٕ پرنہِ آیوٕ تُہۍ جوانس، میانیو جوانو، ییٚتٮ۪ن نیٖزیو تعلیٖم۔ کیٛاہ تِمن جاین چھُنہ یہِ نصیحت کران، یِم میٲنۍ بٲے شرابس منٛز مست آسان؟ تُہۍ وٕچھِو کۭتیٛاہ جوان دَپان، فلٲنۍ جایہِ موٗد جوان شراب چٮ۪وان چٮ۪وان۔ تٔمۍ سُنٛد مول نہٕ ہٮ۪کان ؤنتھٕے پَتہٕ، تٔمِس گژھان بِچٲرِس کَلہٕ بۄن کُن، ییٚلہِ وَنان چھُس، چون بَچہٕ درٛاو دُنیا منٛز شراب چٮ۪وان چٮ۪وان۔ أمۍ سٕنٛز جوٲنی گٔے تباہ۔ بہٕ چھُس مُبارک کران أمِس یوٗنس صٲبس، ییٚمۍ جان کوٚر حوالہٕ خۄدایس، تعلیٖم پران پران، درسِ حدیث پران پران، قرآنِ مجیٖد پران پران۔ پگاہ ییٚلہِ سوال گژھٮ۪س، ییٚلہِ پگاہ وننس، عن شبابه فيما أبلاه، ون چٲنۍ جوٲنی کتہِ گٔے صرف؟ یہِ دپہِ پروردگارا، بے نیاز خدایا، جوٲنی منٛز اوسُس تعلیٖم پران، علمِ دیٖن پران، مرکزی ادارے صوت الاولیاءس اندر تعلیٖم ہٕنٛدِس موقعسٕے منٛز تعلیٖم پران پرنٕے آو مےٚ انتہا ملاقات گوٚو مےٚ عزرائیل علیہ السلامس سۭتۍ۔ یا چھِ میانیو عزیٖزو، اَسہِ واریاہ دُکھ، بہٕ ہٮ۪کہٕ نہٕ زیادٕ کلام کٔرِتھ کینٛہہ، مگر میٲنۍ جوان تھاوَن یِہے نصیحت یاد، یِہے پیغام یاد۔ میانیو جوانو، چھُو تۄہہِ تبلیٖغ کران، نصیحت کران، پنُن پان سُدٲرِو، بُرٲیی کٔرِو منع، نیک کامہِ کٔرِو، گۄناہس کٔرِو ییٚتھی رۄخصت۔ یِمن گۄناہ سرزد گژھن، ییٚتھی کرن تِم توبہٕ حظ۔ یہِ موت چھُ یِمن یی ژٮ۪تس پاوان۔ پروردگار کٔرِن أمِس غریٖق رحمت عطا۔ أسۍ چھِ بالکل پننہِ تحریٖک ہٕنٛدِ طرفہٕ، پننِس قائدٕ سٕنٛدِ طرفہٕ یتھ دُکھس بالکل شریٖک، کیازِ تکلیٖف ووت اَسہِ۔ کرٛہُن ماز چھُ گوٚو جُدا اَسہِ، لۄکٕٹ کتھ چھَنہٕ کینٛہہ۔ اکھ عالم گٔیاو اہلِ سُنتس تیار۔ یہِ اوس واریاہ صدمہٕ وٕنکٮ۪ن، یتھ بستی چھُ صدمہٕ یہِ، کیازِ اکھ عالم چھُ ژونٛگ آسان، أمۍ سٕنٛز یہِ دِیا روشنی سٲرسٕے علاقس، مگر رۄب سٕنٛدۍ فٲصلہٕ، أسۍ چھِ خۄداے سٕنٛدٮ۪ن فٲصلن تن بہ رضا۔ مگر الحمدللہ، اللہ کا کرم ہے اس پر، ہم پر، اس کے والدین پر۔ أمۍ دیُت جان، یِم شاہ ٲسِتھ، یتھ علمدارِ مُلکِ کشمیٖرن فرموو، نفس دِتِکھ اورے میٖنِتھ، گژھکھے ژیٖنِتھ کرکھ نہٕ فوت۔ دم دِیو حقس لال زن زیٖنِتھ، نتہٕ ییٚتہِ چھُے کُلُّ نفسٍ ذائقۃ الموت۔ أمِس یِم تہِ شاہ ٲسۍ، یہِ اوس قرآن، أمۍ گُزٲرۍ یِم شاہ قرآن پران پران، اُستادن برونٛٹھ کَنہِ حدیث پران پران، تلاوت کران کران، اوراد پران پران۔ یہِ اوس اوراد خوان تہِ، یہِ اوس نعت خوان تہِ، یہِ اوس قرآن خوان تہِ۔ پروردگارس منٛگو، رۄبا کرُس غریٖق رحمت عطا۔ آمین۔ لرِ لرِ کرُس جنت عطا۔ آمین۔ بلا تاخیر مختصر کینٛژن منٹن خٲطرٕ پننِس استاذ العلماء حضرت علامہ مولانا مفتی الفت رضا مصباحی صٲبس یِم مختصر کینٛژن وقت منٹن اندر کرن تہٕ امہِ پتہٕ گژھِ انشاءاللہ نمازِ جنازہ ادا۔